پیغمبر کریم صلی اللہ علیہ وسلم سُنٛد یہِ عظیٖم صحابی فرماوان، نیکوکار بننہٕ سۭتۍ کیٛاہ چھُے اللہ تعالیٰ انعام نوازان؟ وسعة فی الرزق، رزقٕچ وسعت تہٕ برکت چھُے بخشان حضرت اللہ۔ وٕچھُکھ أزِکۍ نوجوان دپان، مولوی صٲب، مےٚ حض پٔرِو واریاہ، مےٚ پٔرِو واریاہ، مےٚ کٔرۍ سارے ڈگری، مگر وۄنۍ چھُس بیکار۔ بیکار چھِ وۄنۍ سٲری از کٔشیٖرِ منٛز، ییٚتہِ چھِ 90% کٔشیٖر بیکار۔ مگر اکھ بیکار گوٚو، یُس بیکار گوٚو پتہٕ، پتہٕ گوٚو دیٖن نِش تہِ بیکار۔ بیٛاکھ بیکار گوٚو، اگر نہٕ ژےٚ کار چھُے، مگر کم از کم چھُکھ پنُن پان تھوٚومُت جُڑٲیِتھ در دربارِ حضرت اللہ۔ پتہٕ وٕچھُکھ یِم نوجوان شامنس گژھان مسجد منٛز بانگ، حی علی الصلاۃ، حی علی الفلاح۔ ہے نمازِ ہُنٛد چھُ آلو، ہے کامیٲبی ہُنٛد چھُ آلو۔ یِم نیران کٔدلس کُن چکرس، یِم نیران ڈلس کُن چکرس، یِم نیران باغس کُن چکرس۔ کامیٲبی ہُنٛد چھُ آلو۔ اتھ کامیٲبی حٲصِل کرنہٕ خٲطرٕ نہٕ مسجد منٛز جمع گژھنہٕ خٲطرٕ تیار۔ اگر ژےٚ رزقٕچ فراوانی تہٕ وسعت چھے لبٕنۍ کائناتس اندر، تیٚلہِ چھُ یہِ صحابی رسول صلی اللہ علیہ وسلم نسخہٕ دِوان، فرماوان چھُ، نیکوکار بن، پرہیزگار بن، دیندار بن، نیکی انجام دِنہٕ وول بن کائناتس اندر۔ پنُن اخلاق، پنُن کردار کر درست، رزقٕچ وسعت تہٕ فراوانی بخشی حضرت اللہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعدما أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا. وقال الله تعالى: ولا تكونوا كالذين نسوا الله فأنساهم أنفسهم أولئك هم الفاسقون. وقال النبي صلى الله عليه وسلم: نعمتان مغبون فيهما كثير من الناس، الصحة والفراغ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. اللهم رب ارحمهما كما ربيانا صغيرا. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض الحاضرين الغائبين. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. چھُ رہبر مومنن واللہ کتاب اللہ رسول اللہ۔ چھُ رہبر مومنن واللہ کتاب اللہ رسول اللہ۔ یِم تراون چھِ تِم گمراہ کتاب اللہ رسول اللہ۔ یِم تراون چھِ تِم گمراہ کتاب اللہ رسول اللہ۔ چھُ قرآن حکم فرماوان، طریقت مصطفیٰ ہاوان۔ چھُ قرآن حکم فرماوان، طریقت مصطفیٰ ہاوان۔ کرُن کیٛاہ کیٛاہ، پرُن کیٛاہ کیٛاہ، کتاب اللہ، رسول اللہ۔ کرُن کیٛاہ کیٛاہ، پرُن کیٛاہ کیٛاہ، کتاب اللہ، رسول اللہ۔ یِم ترٛاوَن چھِ تِم گمراہ، کتاب اللہ، رسول اللہ۔ شریعت طریقت گوٚو حقیقت معرفت کن تھاوو۔ شریعت طریقت گوٚو حقیقت معرفت کن تھاوو۔ یِہے چھے وحدتٕچ درگاہ، کتاب اللہ، رسول اللہ۔ یِہے چھے وحدتٕچ درگاہ، کتاب اللہ، رسول اللہ۔ یِم ترٛاوَن چھِ تِم گمراہ، کتاب اللہ، رسول اللہ۔ چھُ اکھ وحی جلی منت، دوٚیِم وحی خفی سنت۔ چھُ اکھ وحی جلی منت، دوٚیِم وحی خفی سنت۔ یِمے دۄشوے چھِ حبل اللہ، کتاب اللہ، رسول اللہ۔ یِمے دۄشوے چھِ حبل اللہ، کتاب اللہ، رسول اللہ۔ یِم ترٛاوَن چھِ تِم گمراہ، کتاب اللہ، رسول اللہ۔ صحابہ نور کی اختر، یِتھے کٔنۍ تابعین اطہر۔ صحابہ نور کی اختر، یِتھے کٔنۍ تابعین اطہر۔ چھِ یِم بیٚیہِ اولیاء اللہ، کتاب اللہ، رسول اللہ۔ چھِ یِم بیٚیہِ اولیاء اللہ، کتاب اللہ، رسول اللہ۔ یِم ترٛاوَن چھِ تِم گمراہ، کتاب اللہ، رسول اللہ۔ صلی اللہ تعالیٰ علیہ وسلم۔ واجب الاحترام امام محترم و انتظامیہ مسجد ہذا، ذمہ داران جمعیت اہل حدیث، حلقہ جمعیت و عقائی جمعیت ہلڑ، عزیزم برادرم، گرامی قدر نوجوان عالم دین فضیلت الشیخ شبیر بن عبدالرحمن حفظہ اللہ تعالی، بزرگو، نوجوان ساتھیو، اللہ رب العالمینس کُن بے شمار حمد، ثنا، تعریف، تحمید، تقدیس، بزرگی، برتری، بڑٲیی، کبریٲیی، ییٚمہِ عظمت وٲلۍ ربِ کائناتن سانہِ زندگی ہُنٛد ژونٛگ تھوو روشن وُنِس تام۔ نمازِ مغرب کٔر اسہِ یتھ اللہ تعالیٰ سٕنٛدِس لۄکٹِس مۄکٹِس بنٲومٕتِس گرس اندر باجماعت ادا۔ اور نمازِ مغرب پتہٕ چھُ ییٚتہِ کیو ذمہ دارو، ییٚتہِ کیو منتظمینو اکھ مختصر وقتُک مساحی پروگرام ییٚتٮ۪تھ انعقاد کوٚرمُت، ییٚمہِ پروگرام کہِ تناظر أسۍ یتھ مسجد اندر چھِ اللہ تعالیٰ سٕنٛدِس دربارس اندر کھڑا تہٕ جمع۔ مدعا تہٕ مقصد کیٛاہ چھُ؟ مدعا تہٕ مقصد چھُ واضح۔ أسۍ چھِ اللہ تعالیٰ ہن یتھ کائناتس اندر پننٮ۪ن بندن اندر تخلیق فرمٲومٕتۍ، اور سانہِ تخلیق کرنُک عظیم مقصد چھُ اللہ تعالیٰ ہن واضح کوٚرمُت پننِس مبارک تہٕ مقدس کلامِ مجیدس اندر۔ سُہ چھُ رب فرماوان، "وما خلقت الجن والانس الا لیعبدون۔" اے جنو انسانو، ہرگز کرِہو نہٕ اللہ تعالیٰ تۄہہِ پٲدٕ یتھ کائناتس اندر، مگر الا، وۄنۍ کٔرِو تُہۍ اللہ تعالیٰ ہن پٲدٕ، مگر یہِ پٲدٕ گژھُن چھُ شرطیہ تھوٚومُت اللہ تعالیٰ ہن۔ رب چھُ فرماوان، "لیعبدون"، تاکہ تُہۍ کٔرِو یتھ دُنیاہس پٮ۪ٹھ تولد سپدِتھ عبادت تہٕ بندگی بجا در دربارِ حضرت اللہ۔ یِہوٚے چھُ اللہ تعالیٰ فرماوان، تُہنٛزِ زندگی ہُنٛد عظیم مقصد کیٛاہ چھُ ربِ کائناتس نکھ؟ أتھۍ آیہِ کریمہس چھُ علماء مفسرو اندر کینٛژو تشریح تہٕ ترجم کوٚرمُت، تفسیرس اندر اوٚنمُت۔ رب چھُ فرماوان بالفاظ دیگر، "الا لیوحدون"۔ کرِہو نہٕ اے انسانو تہٕ جنو تُہۍ پٲدٕ اللہ تعالیٰ، وۄنۍ کٔرِو تُہۍ پٲدٕ اللہ تعالیٰ ہن۔ تتھ پٔتۍ کِنۍ چھُ مقصد، رب چھُ فرماوان، "لیوحدون"، تاکہ تُہۍ کٔرِو کائناتس اندر میانہِ کُنیرُک پرچار، تاکہ تُہۍ ؤنِو کائناتس اللہ تعالیٰ سُنٛد کُنیر، تسٕنٛز یکتٲہی، تسُنٛد وحدہ لا شریک آسُن۔ میانہِ توحیدُک کٔرِو بلند بانگ اعلان تہٕ دعویٰ کائناتس اندر۔ یِہوٚے چھُ مُدعا تہٕ مقصد۔ أسۍ چھِ یِمن پروگرامن ہُنٛد انعقاد کران تاکہ أسۍ پاوو ونن وٲلۍ تہٕ بوزن وٲلۍ پننِس پانس یاد۔ أسۍ نسا چھِنہٕ عارضی یِتھے پٲٹھی عمومی طور دُنیاہس اندر آمٕتۍ، بلکہ سٲنِس دُنیاہس اندر یِنس چھُ پٔتۍ کِنۍ اللہ تعالیٰ ہن عظیم مقصد واضح کوٚرمُت۔ سُہ چھُ اَسہِ گژھِ دُنیاہس پٮ۪ٹھ روزُن یاد پنُن پالن ہار، پنُن مشکل کشا تہ حاجت روا، پنُن فریاد رس ذاتِ پاک حضرت اللہ۔ اور یِمن اجتماعن ہُنٛد مقصد علماء فرماوان، پیغمبر کریم صلی اللہ علیہ وسلم فرمووُکھ، یُس صاحب مسجد کُن درٛاو، من غدا الی المسجد، یُس صاحب مسجد کُن درٛاو پنٕنۍ قدم ہٮ۪تھ، لا یرید الا ان یتعلم خیرا او یعلمہ۔ مسجد کُن اوسُس نہٕ صرف نماز پرنُے یوت مقصد کینٛہہ، بہٕ گژھٕ مسجد امہِ غرضہٕ خٲطرٕ تاکہ بہٕ کرٕ اتٮ۪تھ پانٛژھ وقت نماز باجماعت مع تکبیر اولیٰ ادا رب کائنات سٕنٛزِ بارگاہہِ اندر۔ مسجد بناونس چھِ علماء اتٮ۪تھ یہِ تہِ مقصد واضح فرماوان۔ مسجد نسا چھنہٕ صرف نمازو خٲطرے یوت یِوان تعمیٖر کرنہٕ کینٛہہ۔ یہِ حدیث مبارک چھُ اَسہِ اشارٕ دِوان، أمِس صاحبس یُس مسجد کُن آو، طہارت حٲصِل کٔرِتھ، پنُن پۄشاک صاف کٔرِتھ، مسجد کُن تُلٕنۍ پنٕنۍ قدم، فرمووُکھ، لا یرید الا ان یتعلم خیرا او یعلمہ۔ مسلمانو، مسجد یِنس اوسُس نہٕ صرف نماز پرُن مقصد، بلکہ فرماوان حدیث مبارک، مسجد یِنس پٔتۍ کِنۍ اوسُس مقصد تاکہ بہٕ بوزٕ مسجد اندر خٲر، یا تہِ بوزناوکھ بہٕ کائناتٕکۍ مسلمان خٲر۔ یِہوٚے چھُ مقصد۔ مےٚ طالب علمس چھو تۄہہِ بزرگو، نوجوانو، میانیو عزیزو دعوت دِژمٕژ، بہٕ بوزناوٕ طالب علمانہٕ اندازس اندر۔ ییٚتہِ چھُ عالم بِہِتھ، میون عزیز برادر محترم شبیر صٲب۔ اکھ طبقہٕ چھُ خٲر بوزناونہِ آمُت، بیٛاکھ طبقہٕ چھُ خٲر بوزنہِ آمُت۔ یِمے زٕ طبقہٕ چھِنا ییٚتہِ۔ أسۍ بوزو خٲر، أسۍ بوزناوو خٲر۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمو، ییٚمِس صاحبس یِژھ نیت آسہِ مسجد اندر پنٕنۍ قدم اننس، تٔمِس صاحبس چھُ نامہ اعمالس اندر أکِس کٲمل حٲج صٲبنِس حجس برابر ثواب لیکھناوان ذاتِ پاکہِ حضرت اللہ۔ حٲج صٲبو لوگ رختِ سفر گنڈُن، لوگُکھ نہ حض؟ زٕ ترٛےٚ پرواز درٛاے، واریاہ فلایٹہٕ درٛاے، یِم زن درٛاے اسلامُک عظیٖم رُکُن حج بیت اللہ نکھٕ والنہِ۔ ہُمِس حٲج صٲبس چھِ 40 دۄہ، 30 دۄہ، 25 دۄہ، 35 دۄہ، 50 دۄہ، 15 دۄہ پنُن عیال ترٛاوُن، رختِ سفر گنڈُن، پونٛسہٕ ٹوٗنٛک خرچاوُن۔ پتہٕ حج کٮ۪ن ایامن اندر مشقت، محنت۔ تی حض پیدل پکُن، مِنہس، مزدلفہس اندر، بگدڑ، بیٖڑ، باقی اخراجات۔ پتہٕ چھُس آسان فکر، پروردگارا، رۄپیس 5-8 لچھ تہِ خرچٲیِم، پنُن پان تُلُم احرام کِس حالتس اندر مسافر بٔنِتھ چٲنِس دربارس اندر۔ عظمت والیو رۄبا، وۄنۍ گوٚژھُم نہٕ یہِ حج گژھُن غلط۔ وۄنۍ گوٚژھُس برابر تِتھے پٲٹھۍ یہِ حج والُن نکھٕ، یِتھ پٲٹھۍ حج کوٚر کائناتٕکۍ امام محمد رسول اللہ۔ پتہٕ چھس فکر آسان، رۄبِ کائناتہ، وۄنۍ کٔرزٮ۪م قبوٗل، وۄنۍ بنٲوزٮ۪م یہِ حج حج مبروٗر۔ وۄنۍ ییٚلہِ حج کٔرِتھ آو، رب العالمیٖنہ، وۄنۍ گوٚژھُم نہٕ ملال گژھُن، اگر نہٕ کانٛہہ ونٮ۪م حٲج صٲبا۔ وۄنۍ گوٚژھُم نہٕ ریا گژھُن، وۄنۍ گوٚژھُم نہٕ تکبر گژھُن، وۄنۍ گوٚژھُم نہٕ ہاو باو آسُن۔ ہُمِس حٲج صٲبس چھِ واریاہ خرچات تہٕ لوٲزمات، چھِس نہ حض؟ مگر ییٚمِس مسجد یِنہٕ وٲلِس چھُنہٕ کٕہٕنۍ خرچہٕ۔ أمِس چھُ صرف گنٹہٕ اکھ دیُن، پنُن پان اللہ تعالیٰ سٕنٛدِس دربارس اندر حٲضِر کٔرِتھ، پنٕنۍ نیت کرٕنۍ خالص، صرف تہٕ صرف رضایہِ حضرت اللہ۔ فرمٲیِس، ییٚلہِ ژٕ یُتھ ارادٕ کٔرِتھ مسجد اندر پنٕنۍ قدم انکھ، کٲمل حٲج صٲبنِس حجس برابر لیکھنایی نامہ اعمالس ثواب ذاتِ پاکہِ حضرت اللہ۔ یِمن مجلسن منٛز بیہنس کیٛاہ چھِ فوٲیِد؟ دینی پروگرام منعقد کرنس کیٛاہ چھُ مقصد؟ دپان صحابی رسول صلی اللہ علیہ وسلم چھُ بازرس اندر گژھان نظرہ دِنہِ۔ پیغمبر رحمت صلی اللہ علیہ وسلمو فرمو، کائناتس اندر محبوب زمین ٹکڑو اندر خطۂ ارض، سۄ گٔے سۄ جاے یتھ جایہِ مسلمانو آسہِ مسجد کٔرمٕژ تعمیٖر۔ احب البلاد الی اللہ مساجدها۔ پسندیدٕ خطۂ ارض روئے زمین اندر گوٚو سُہ یتھ جایہِ لُکو مصلی، جامع مساجد آسن تعمیٖر کٔرمٕتۍ۔ برونٛہہ کُن فرمووُکھ، وابغض البلاد الی اللہ اسواقها۔ اور ناپسندیدٕ جاے روئے زمین اندر رب کائناتس نکھٕ، سۄ گٔے سۄ جاے مسلمانو یتھ جایہِ لُکو آسہِ بازر کوٚرمُت تعمیٖر۔ دپان اتھ بازرس اندر چھُ آسان شیطان کران رقص۔ اتھ بازرس اندر ییٚلہِ وسُن اوس پیغمبر کریم صلی اللہ علیہ وسلم، سُہ عظیٖم دعا ٲسۍ تھاوان زبٲنۍ پٮ۪ٹھ، یُس دعا پرٛٮ۪تھ أکِس مسلمانس پرنٕچ تلقیٖن کٔرٕکھ۔ کیازِ بازرس اندر چھُ آسان شیطان سرگرم عمل۔ یہِ چھُ انسانن بہکاوان، بھٹکاوان، کٲنٛسہِ نظرِ ذٔریعہٕ گۄناہ کرناوان، کٲنٛسہِ کلام ذٔریعہٕ گۄناہ کرناوان، کٲنٛسہِ چھۄنۍ توٗلِتھ گۄناہ کرناوان، کٲنٛسہِ زٕ نمبر کرنٲیِتھ گۄناہ کرناوان، کٲنٛسہِ ظُلم کٔرِتھ گۄناہ کرناوان۔ صحابی رسول صلی اللہ علیہ وسلم چھُ گژھان بازرس کُن۔ بازرس کُن گژھان، اتہِ وٕچھان لوٗکن ہُنٛد ہجوٗما، یِمے خرید و فروخت کٮ۪ن معاملاتن اندر پنُن پان آوُر تھٲیِتھ۔ کارٕبٲرۍ چھِ پنُن سامان، دُکاندار چھِ پنُن سامان نٮ۪بر کُن ترٲیِتھ پننٮ۪ن خریدارن ہاوان۔ بازرٕچ رونقا چھِ یِتھے پٲٹھۍ بڑٲیِتھ۔ یہِ صحابی چھُ گژھان بر اعلان ؤنِتھ، مسلمانو، تُہۍ کیٛاہ بازرس اندر پنُن وقت کران ضایع؟ ہوٚتہِ حض چھِ مسجد اندر سۄ وراثت یِوان بٲگراونہٕ، یۄس وراثت پتھ کُن ترٛٲو محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسجد منٛز چھِ سۄ وراثت بٲگراونہٕ یِوان وٕنکٮ۪ن، یۄس وراثت پتھ کُن ترٛٲو محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان یِمو ساروٕے لُکو کوٚر مسجد کُن رُخ۔ کمہِ غرضہٕ خٲطرٕ؟ اتہِ چھِ بٲگراوُن، أسۍ تہِ رٹو پنُن حصہ۔ تی یا؟ رٹنس منٛز گٔے أسۍ مٲہِر۔ اگر ییٚتہِ صدیق صٲبن آسہِ ہے اعلان تھوٚومُت کٔرِتھ، ہے سارنٕے دِمو أسۍ اورٕ یِتھ پتہٕ کینٛہہ نتہٕ کینٛہہ سۭتۍ، ییٚتہِ آسن جایی۔ لبن آسن کھٔتمٕتۍ لُکھ، مگر ییٚتہِ ما چھُ کینٛہہ میلن وول؟ ییٚتہِ چھِ أسۍ دپان، ہے اورے دِیِو، مسجد چھِ تعمیٖر مکمل کرُن۔ ہے درسگاہ چھُ، بیت المالس چھِ خرچات، سٲیِل چھِ، بیمار چھِ۔ ییٚتہِ یُس اجتماعس یی، تٔمِس چھِ تعلیٖم آسان گرے دِنہٕ آمژٕ، یارا رۄپیہِ 50، رۄپیہِ 100 نِش چندس منٛز سۭتۍ، خبر تتہِ ما کری مولوی صٲب اعلان۔ تی یا؟ دپان یِمو ساروٕے لُکو کوٚر مسجد کُن رُخ۔ أسۍ وٕچھو بٲگراوان کیٛاہ چھِ، أسۍ تہِ رٹو پنٕنۍ پنٕنۍ ہنا۔ مسجد منٛز ییٚلہِ یِم آے، اتہِ وٕچھ نہٕ یِمو بظٲہِر کانٛہہ چیٖز بٲگراونہٕ یِوان۔ یِم گٔے واپس بازرس اندر۔ أمِس صحابیس واپس در جواب ونان، اے صاحبہ، ژےٚ ووٚنُتھ مسجد منٛز چھِ وراثت یِوان تقسیٖم کرنہٕ۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، اسہِ تہِ وٕچھ نہٕ تتہِ بظٲہِر کانٛہہ چیٖزا بٲگراونہٕ یِوان کِہیٖنۍ۔ یہِ گوٚوُکھ در جواب ونان، تُہۍ کیٛاہ وٕچھِو مسجد منٛز بٲگراوان؟ مسجد منٛز کیٛاہ وٕچھِو گژھان؟ یِم چھِس ونان در جواب، اسہِ وٕچھ مسجد منٛز زٔنۍ زٕ ژور بِہِتھ، یِمے ہیٚچھن نٮ۪ماز۔ زٔنۍ زٕ ژور بِہِتھ، یِمے پرن قرآن۔ زٔنۍ ٲٹھ مر بِہِتھ، یِمے کرن ذکر اللہ۔ أڑۍ کرن تلاوت قرآن، أڑۍ نفل نمازن اندر پنُن پان تھوٚومُت شٲمِل در دربارِ حضرت اللہ۔ فرمٲنکھ، تُہۍ کیٛاہ ونان چھِو وراثت؟ اتہِ کیٛاہ بستر گوٚژھا بٲگراونہٕ یُن؟ تُہۍ رٔٹِو بستر۔ اتہِ کیٛاہ بانہٕ گژھیا بٲگراونہٕ یِنۍ؟ اتہِ کیٛاہ پیالہٕ گژھیا بٲگراونہٕ یِنۍ؟ مسلمانو، یِہے چھِ سۄ وراثت یۄس پتھ کُن گوٚو ترٲیِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمہیدی کلمات میانہِ وننُک لُبِ لُباب، دینی مجالسن ہُنٛد انعقاد چھُ امہِ غرضہٕ خٲطرٕ کرنہٕ یِوان۔ صحابہ ٲسۍ اکھ أکِس کران تلقین، مسلمانو، ؤلِو کینٛژس وقتس بیہمو، پننِس ایمانس کرو کلاے، پنُن ایمان کرو قوی تہٕ مضبوٗط در دربارِ حضرت اللہ۔ یہِ ایمان چھُ پرٛانان، یِتھ پٲٹھۍ بانہٕ چھُ پرٛانان۔ ییٚلہِ اَتھ بانَس کھٮ۪وان، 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 پَتہٕ چھِ اَتھ یہِ کَلاے وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ وۄتھان، پَتہٕ چھُ یہِ بے شوٗب گژھان یہِ بانہٕ، چھُنہٕ حظ؟ پَتہٕ چھِ ژےٚ گَرِکۍ دَپان، ہے، یِمَن بانَن کَرناو کَلاے، وۄنۍ چھِنہٕ یِم شَلفَس پٮ۪ٹھ شوٗبان۔ یِتھَے پٲٹھۍ فرموو، ہے، ایمان چھُ پرٛانان۔ اَمہِ ایمانٕچ کَلاے کیٛاہ چھِ؟ سۄ چھِ ذِکرُ اللہ۔ زیادٕ زیادٕ ٲسۍ روزان یِمن دینی پروگرامن اندر، دینی مجالسن اندر، ذکر و اذکار کٮ۪ن پروگرامن اندر ٲسۍ زیادٕ زیادٕ پنُن پان تھاوان شامل حال۔ ایمانی تقویت کری عطا ذاتِ پاکِ حضرت اللہ۔ تہٕ عظیٖم کتھ، أزکٮ۪ن پُرفتن تہٕ پُرآشوب دورن اندر یِمن دینی پروگرامن ہٕنٛز اہمیت چھِ گژھان دُبالہ۔ از چھِ زیادٕ اہمیت یِم دینی پروگرام پرٛٮ۪تھ رٮ۪تہٕ چھِ مجبوٗر کرنس۔ کیازِ فتنو کٔرۍ کلہٕ، الحاد پھٔہلیو، لادینیت چھِ گرٕ یِوان واتناونہٕ۔ ژٕ چھُکھ دَپان بہٕ کرٕ نہٕ اجتماعٕے۔ ییٚمہِ میڈیا ذٔریعہٕ چھُ کفر گرٕ واتناونہٕ یِوان، ییٚمہِ میڈیا ذٔریعہٕ چھِ یہودیت گرٕ واتناونہٕ یِوان۔ ژےٚ چھِ دَپان اجتماع کون چھُ کران مجمع؟ دَپان مولوی صٲب اورٕ نیرِ پَتہٕ کٕہٕنۍ یِوان۔ اہن، ییٚتٮ۪تھ چھُ نفر پران بانگ، أمِس چھا مَٹہِ تھوٚومُت اللہ تعالیٰ ہن؟ ژےٚ گژھِ نہٕ نفر 50 پٔتۍ کِنۍ ضروٗری آسٕنۍ۔ پیغمبر کریم صلی اللہ علیہ وسلمس فرمو اللہ تعالیٰ ہن، "وما علینا الا البلاغ۔" یا رسول اللہ صلی اللہ علیہ وسلم، نہ حظ ژےٚ چھُے مَٹہِ تھوٚومُت رۄبِ کائناتن، ژٕ کر تبلیغ۔ اپنا تو کام ہے جلاتے رہے چراغ، اپنا تو کام ہے جلاتے رہے چراغ، راستے میں چاہے دوست یا دشمن کا گھر ملے۔ اہل الحدیثن ہٕنٛز دعوت، ییٚمہِ جماعتُک مُدعا تہٕ مقصد، یہِ جماعت چھِ اَمے خٲطرٕ وجوٗدس اندر أنمٕژ پیغمبر رحمت صلی اللہ علیہ وسلمو۔ نفرا اکھ اوس اکہِ دۄہ ونان، دپان اوس، "ہے حدیث کر پٮ۪ٹھ؟ اہل حدیث کر پٮ۪ٹھ؟" مےٚ دوٚپمس، "ینہٕ پٮ۪ٹھ پیغمبر کریم صلی اللہ علیہ وسلم پننہِ زبٲنہِ مبارکہٕ فرمو پنُن حدیث مبارک، یِمو بوزن والیو یہِ حدیث بوٗز، تِمو کٔر عمل، اتے پٮ۪ٹھ چھِ اہل حدیث۔" اتے پٮ۪ٹھ چھِ اہل حدیثن ہٕنٛز دعوت۔ اور ییٚمہِ جماعتُک پروگرام چھُ دعوت۔ کائنات کٮ۪ن لوٗکن، کائنات کٮ۪ن انسانن اللہ تعالیٰ سُنٛد تعارف باوُن، رب کائنات سٕنٛز معرفت ہیٚچھناوٕنۍ، اللہ تعالیٰ سٕنٛدۍ تعلیٖمات، احکامات، بندن ہُنٛد رشتہٕ مضبوٗط کرُن پننِس خالق برحق سۭتۍ، ذات ذوالجلال حضرت اللہ۔ یِمن پُر آشوب دورن اندر چھِ یِمن پروگرامن ہٕنٛز اہمیت زیادٕ بڑان۔ زیادٕ زیادٕ چھِ یِمن دینی پروگرامن ہُنٛد انعقاد کران۔ کیازِ؟ تاکہِ تور گژھِ تِمن فتنن، تاکہِ تور گژھِ تِمن پروپیگنڈن، یۄس دعوت وٕنکٮ۪ن سانٮ۪ن نوجوانن چھِ دیٖنہٕ نِش دوٗرراونہٕ خٲطرٕ منظر عامس پٮ۪ٹھ اننہٕ یِوان۔ ییٚلہِ غٲر لادینیت پھٔہلایَن، مُسلمان کیازِ منٛدچھن دیٖن پھٔہلاونس؟ ییٚلہِ غٲر سانٮ۪ن نوجوانن تام شرک و بدعتن ہُنٛد پیغام گرٕ گرٕ واتناین، ژےٚ کیازِ گژھی گال توحید واتناونس؟ توحید واتناوُن چھُ سارنٕے پیغمبران عظامن ہُنٛد مِشن۔ یِہے دعوت واتنٲو حضرت آدم علیہ السلام، یِہے دعوت دِژ کائناتس حضرت ابراہیم علیہ الصلوۃ والسلامن۔ أتھۍ دعوتس آو آبیٲری کرنہِ محمد رسول اللہ۔ حمد و ثنا پتہٕ ٲسِن بیش بہا درود و سلام بر ذات اقدس خیر الانام محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ہس، یِم سٲنۍ رہبر اعظم، یِم رب کائناتن سانہِ رہبری تہٕ رہنمٲیی خٲطرٕ یتھ کائناتس کُن آخری نبی تہٕ آخری رسول بنٲیِتھ مبعوث فرمٲے، یِمو اسہِ تام اللہ رب العالمین سٕنٛز دعوت، رب کائنات سٕنٛز معرفت، اللہ بزرگ و برتر سٕنٛدۍ احکامات، تسٕنٛز بڑٲیی، کبریٲیی بنفس نفیس واتنٲو۔ بہٕ یتھ نۄقطس پٮ۪ٹھ ییٚتٮ۪تھ لب کُشٲیی کرٕ، یہِ چھُ بڑٕ اہم نۄقطہٕ۔ صحیح مسلمس اندر چھُ حدیث مبارک۔ امہِ حدیث مبارکُک راوی چھُ نواس بن سمعان الانصاری رضی اللہ تعالیٰ عنہ۔ بیان کران، فرماوان، سألت رسول اللہ صلی اللہ علیہ وسلم عن البر والإثم۔ دپان، مےٚ کوٚر سوال محمد رسول اللہ۔ کتھ متعلق کوٚرُم سوال؟ عن البر، اکھ کوٚرُم نیکی متعلق سوال، والإثم، بیٚیہِ کوٚرُم بدی متعلق سوال۔ نیکی کیٛاہ حض گٔے؟ بیٚیہِ ؤنۍ تو مےٚ بدی کیٛاہ گٔے؟ فرماوان پیغمبر کریم صلی اللہ علیہ وسلم دیُت جواب، فقال البر حسن الخلق۔ اے سوال کرن والہِ مسلمانا، نیکی متعلق چھُ سوال۔ نیکی کیٛاہ حض گٔے؟ فرمٲیس، نیکی گٔے رٕتۍ اخلاق۔ البر حسن الخلق۔ نیکی گٔے رٕتۍ اخلاق۔ واریاہ چھِ سمجھان، دپان، ہے، اخلاقُک تعلق چھُ بول چالس سۭتۍ۔ زبٲنۍ ہٕنٛدۍ کلام حض۔ اخلاق چھُنہٕ صرف زبٲنۍ ہُنٛد کلام کینٛہہ، بلکہ چھُ علماء فرماوان، اخلاق چھِ أکِس مسلمان سٕنٛز مجموعی ایکٹیویٹی۔ أمۍ سُنٛد کلام اتھ اندر ٲسِتھٕے، أمۍ سُنٛد وۄتھُن، أمۍ سُنٛد بِہُن، أمۍ سٕنٛدۍ معاملات، أمۍ سُنٛد لین دین مٲلِس ماجہِ سۭتۍ، حقس ہمسایس سۭتۍ، پننٮ۪ن گرِکٮ۪ن بٲژن سۭتۍ۔ اخلاق۔ فرموکھ، نیکی گٔے حسن اخلاق۔ رٕتۍ اخلاق، یہِ گوٚو نیکی۔ البر حسن الخلق۔ نیکی ہسا گٔے اعلیٰ اخلاق۔ حضرت عائشہ رضی اللہ عنہا سا پرژھنہٕ، کیٛاہ اوس اخلاق مبارک محمد رسول اللہ صلی اللہ علیہ وسلم؟ تِمو دیُت جواب، فرموکھ، کان خلقہ القرآن۔ تُہۍ پٔرِو قرآن مقدس۔ یہِ قرآن پاک ونہِ أکِس مسلمان سٕنٛدۍ اخلاق، تمیُک عملی نمونہٕ اوس محمد رسول اللہ۔ اجتماع چھُ امے خٲطرٕ بُلاونہٕ یِوان، تاکہِ أسۍ کرو پننِس پانس احتساب۔ حاسبوا انفسکم قبل ان تحاسبوا۔ دۄہ واتہِ، ییٚلہِ سانہِ زبٲنۍ بنٛد آسن تہٕ اسہِ لاگہِ حساب ذاتِ پاکہِ حضرت اللہ۔ مگر یہِ اللہ تعالیٰ سُنٛد برگزیدٕ بندٕ، ییٚمہِ اُمتُک عظیٖم مسلمان تہٕ دوٚیِم خلیفہٕ، یہِ فرماوان، پننٮ۪ن پانن لٲگِو حساب مسلمانو، پننٮ۪ن پانن لٲگِو میٖٹر۔ امہِ برونٛہہ کہِ اسہِ سارنٕے لاگہِ حساب و کتاب ذاتِ پاکہِ حضرت اللہ۔ اجتماع چھُ امے خٲطرٕ تاکہ أسۍ دِمو پننِس پانس نظر، أسۍ کتٮ۪تھ چھِ اخلٲقی اعتبار، سون کردار کتٮ۪تھ چھُ۔ دعویٰ چھُ اسہِ بڑٕ تھوٚد، بلند بانگ دعویٰ چھُ اسہِ، مگر اخلٲقی اعتبار کیٛاہ، کردٲری اعتبار کیٛاہ؟ پیغمبر کریم صلی اللہ علیہ وسلم فرموو، نیکی ہسا گٔے رٕتۍ اخلاق۔ اور بدی متعلق، بدی کیٛاہ حض گٔے؟ بدی متعلق فرمووُکھ، "والاثم ما حاک فی صدرک"۔ بدی گٔے، گۄناہ گوٚو، بُرٲیی گٔے، یُس زن چٲنِس دِلس کھٹکہِ۔ ژےٚ چھُے نہٕ کٕہٕنۍ واز پران، مگر ژےٚ چھُے غلط گژھان، پہرا گٔژھِتھ چھُے ژےٚ پانس پانے گژھان احساس، پروردگارا معٲفی دِ، غلط گوٚو، مےٚ پزِ ہا نہٕ یہِ کرُن۔ مےٚ کوٚر أمِس بُزرگس سۭتۍ تیزر ادٕ، وُنہِ آوے مےٚ پزِ ہا نہٕ أمِس یورٕ زورٕ ونُن۔ واز نہٕ پران کٕہٕنۍ، مگر پوہرِ کھنٛڈ پانے گژھان أمِس انسانس۔ یِم چھِنہ نفس تھٲمٕتۍ اللہ تعالیٰ ہن أکِس انسانس۔ ملامت کرن وول نفس چھُ أمِس ملامت کران، پانا ژےٚ نا گوٚوُے نہٕ سیٚزر۔ اطمینان وول نفس چھُس دِوان اطمینان، دپان چھُس ژےٚ چھُے مزٕ۔ فرمووُکھ، بدی گٔے یُس چٲنِس دِلس کھٹکہِ، چٲنِس سیٖنس کھٹکہِ، کھٹکہِ یوتا۔ "وکرہت ان یطلع علیہ الناس"۔ بدی فرموو رسول اللہ صلی اللہ علیہ وسلم، مسلمانو، یُس چیز ژٕ ناپسند آسکھ کران، اگر یہِ چیز چانٮ۪ن مسلمان باین لگہِ پتہ، ژٕ کرکھ ناپسند کہِ میون یہِ چیز گوٚژھ نہٕ میٲنِس یارس پتہ لگٕنۍ۔ کُس کرِ پسند میون گۄناہ، میٲنۍ بدی بُرٲیی گژھِ میٲنِس یارس، میٲنِس دوستس یا عوامس گژھِ یہِ خبر گژھٕنۍ؟ تیٚلے چھُ گۄناہ انسان ژوٗرِ کران، تاکہِ اتھ گژھِ نہٕ مےٚ عام عٲر تہٕ غٲر وٕچھُن۔ بدی متعلق کیٛاہ کوٚر پیغمبر کریم صلی اللہ علیہ وسلم وسیع معنی بمفہوم بیان؟ مےٚ تگہِ نہٕ ونُن، مگر تُہۍ چھِو اللہ تعالیٰ ہن بنٲومٕتۍ دانا۔ فرمووُکھ، یتھ متعلق اکھ انسان آسہِ فکر مند کہِ لوٗکن گژھِ نہٕ اتھ چیٖزس متعلق پاے پتہ لگُن، یہِ ہسا گٔے بدی۔ اور نیکین تہٕ بدین ہٕنٛدۍ کیٛاہ چھِ وۄنۍ اثرات؟ أکِس انسان بالخصوص أکِس مسلمان سٕنٛزِ زندگی پٮ۪ٹھ کیٛاہ چھِ نیکین تہٕ بدین ہٕنٛدۍ اثرات؟ رب العالمینن چھِ دۄیہِ قٕسمٕکۍ ملک اسہِ سۭتۍ تھٲومٕتۍ، یِم زن نیکین تہٕ بدین ہُنٛد نامہ اعمال چھُ سون مرتب کران۔ اللہ تعالیٰ چھُ فرماوان، "کراماً کاتبین یعلمون ما تفعلون"۔ کراماً کاتبین یعنی لیکھن وٲلۍ ملائک، یِم چھِ سُہ پرٛٮ۪تھ اکھ چیٖز زانان، یُس اکھ چیٖز ژٕ پننہِ زندگی اندر چھُکھ عملاوان، اے مسلمان۔ اور یِم چھِ پرٛٮ۪تھ اکھ چیٖز، ژٕ نیکی کر تہٕ ژٕ بدی کر تہٕ ژٕ خٲر کر تہٕ ژٕ شر کر تہٕ۔ "فمن یعمل مثقال ذرة خیرا یرہ ومن یعمل مثقال ذرة شرا یرہ"۔ اگر ذرہ برابر خٲر، یہِ خٲر تہِ چھِ یِم ملائکۃ المقربین رقم کران چٲنِس نامہ اعمالس اندر۔ رب چھُے فرماوان، پگاہ ییٚلہِ ژےٚ نامہ اعمال دی پروردگار، اگر ذرہ برابر خٲر آسٮ۪تھ کوٚرمُت کائناتس اندر، یہِ خٲر تہِ آسہِ یتھ نامہ اعمالس اندر موجود تھوٚومُت رب کائناتن۔ وۄنۍ اگر ذرہ برابر شر آسٮ۪تھ کوٚرمُت، یہِ شر تہِ آسہِ یتھ چٲنِس نامہ اعمالس اندر موجود تھوٚومُت ذاتِ پاکہِ حضرت اللہ۔ نِندٕر ما کھٔژ کٲنٛسہِ؟ کیٛاہ حض؟ اگر نِندٕر کھسہِ، یا کٔرِو وضوٗ، نتہٕ بدلٲیِو جاے۔ مسلمان سٕنٛزِ زندگی پٮ۪ٹھ نیکین تہٕ بدین ہٕنٛدۍ اثرات۔ اللہ تعالیٰ فرماوان، "من یطع اللہ ورسولہ فقد فاز فوزا عظیما"۔ یُس اطاعت کرِ رب کائناتس، بیٚیہِ یُس پتہٕ پتہٕ پکہِ رسول اکرم صلی اللہ علیہ وسلمس، رب فرماوان، "فقد فاز فوزا عظیما"۔ یہِ چھُ سپرلیٹو ڈگری۔ کٲشِر پٲٹھۍ، امہِ کھۄتہٕ تھٔز کامیٲبی چھنہٕ۔ تٔمِس صاحبس کرِ عظیٖم کامیٲبی سۭتۍ سرفراز ذات ذوالجلال حضرت اللہ، یُس اطاعت کرِ اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتن، بیٚیہِ یُس تابعدٲری تہٕ فرمانبردٲری والہِ نکھٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیِس آیس اندر رب فرماوان، "ومن یعص اللہ ورسولہ فقد ضل ضلالا مبینا"۔ وۄنۍ یُس نافرمٲنی کرِ پروردگار رحمانس، وۄنۍ یُس نافرمٲنی کرِ رسول اکرم صلی اللہ علیہ وسلمس، رب فرماوان تٔمِس صاحبس خٲطرٕ چھِ واضح گمرٲہی تھٲومٕژ شامل ذاتِ پاکہِ حضرت اللہ۔ اتٮ۪تھ تہِ چھُ سپرلیٹو ڈگری، فقد ضل ضلالا مبینا۔ کٲشِر پٲٹھۍ، امہِ کھۄتہٕ خطرناک انہِ گوٚٹا چھُنہٕ بیٚیہِ کانٛہہ کائناتس اندر۔ امہِ کھۄتہٕ خجل خوٲری تہٕ رسوٲیی چھنہٕ کانٛہہ کائناتس اندر۔ یُس اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتن کرِ انکار، بیٚیہِ یُس تِمن تعلیٖماتن مٔشرایہِ، یِم تعلیٖمات یتھ کائناتس امن و سلامتی تہٕ کامیٲبی ہٕنٛدۍ بٲگرٲے محمد رسول اللہ، نیکین تہٕ بدین ہٕنٛدۍ اثرات، ذٲتی اثرات۔ یہِ چھُ اثر اکھ۔ صحابی سُنٛد قول ٲسِن یا عمل ٲسِن، اتھ چھِ ونان علماء، یہِ گوٚو اثر۔ حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ یِہے کرن بیان، فرماوان، مسلمانو، ول بہٕ ونہو نیکین ہٕنٛدۍ کیٛاہ اثرات چھِ آسان أکِس مسلمان سٕنٛزِ زندگی اندر۔ ییٚلہِ اکھ انسان نیکوکار چھُ بنان، نیکین ہٕنٛدۍ کیٛاہ چھِ اثرات؟ کیٛازِ اَسہِ چھُ نیکی تہٕ بدی موضوع۔ نیکی فرمووُکھ حسن اخلاق، بدی فرمووُکھ یُس چٲنِس دِلس کھٹکہِ، چٲنِس سیٖنس اندر بے قرٲری کرِ پٲدٕ، بیٚیہِ آسٮ۪کھ ژٕ پسند کران کہِ لُکھ گژھن نہٕ یہِ بوزٕنۍ۔ عبداللہ ابن عباس رضی اللہ عنہ کرن بیان، فرماوان، نیکین چھِ اثرات، ذٲتی اثرات، کٲشِر پٲٹھۍ انفرٲدی اثرات تہٕ اجتمٲعی اثرات۔ مگر أسۍ بوزو انفرٲدی اثرات۔ ییٚلہِ اکھ انسان نیکوکار چھُ بنان، أمِس کیٛاہ چھُ میلان؟ نیکیو سۭتۍ کیٛاہ چھُ سپدان حٲصِل أکِس بندے مسلمانس؟ فرماوان، ان للحسنات ضیاء فی الوجہ۔ دپان، ییٚلہِ اکھ انسان حسنات انجام دِنہٕ وول چھُ بنان کائناتس اندر، نیکوکار چھُ بنان، فرما بردار چھُ بنان، پرہیزگار چھُ بنان کائناتس اندر، نیک اعمال انجام دِنہٕ وول چھُ بنان کائناتس اندر، فرماوان، أمۍ سٕنٛدِس رویس چھُ منور کران حضرت اللہ۔ ضیاء فی الوجہ۔ أمۍ سٕنٛدِس رویس چھُ منور کران نیکی نکھٕ والنہٕ کہِ بدولت ذاتِ پاکہِ حضرت اللہ۔ پتہٕ چھنہٕ أمِس آرٹیفیشل کریٖمن ہٕنٛز ضروٗرت پٮ۪وان۔ پتہٕ چھنہٕ أمِس پارلرن تہٕ نٲیِد وانن منٛز گنٹہٕ واد گُزارنٕچ ضروٗرت پٮ۪وان۔ أمِس چھُ نیکین ہٕنٛدِ بدولت أمۍ سٕنٛدِس رویس نورانی کیفیت بخشان حضرت اللہ۔ أمۍ سُنٛد روے چھُ گژھان منور نیکین ہٕنٛدِ بدولت۔ یِتھے پٲٹھۍ فرماوان دوٚیِم اثر، فرماوان، ونورا فی القلب۔ نیکین ہٕنٛدِ بدولت کیٛاہ چھُ أکِس انسانس گژھان؟ أمۍ سٕنٛدِس دِلس تہِ چھُ منور کران ذاتِ پاکہِ حضرت اللہ۔ أمِس چھُ دِل گژھان منور۔ اور دِل چھُ، یہِ چھُ پاور ہاؤس آف باڈی۔ سورُے دارومدار چھُ۔ اوے ییٚلہِ تقویٰ فرمو پیغمبر کریم صلی اللہ علیہ وسلمو، پنٕنۍ انگشتِ مبارک تُجِکھ پننِس دِلہِ مبارکس کُن اشارٕ کٔرِتھ، راوی کرن بیان، فرمون ترٛیٚیہِ لٹہِ فرمووُکھ، فرمووُکھ، التقویٰ ہاہنا، ہاہنا، ہاہنا۔ مسلمانو، تقویٰ چھُ ییٚکیٛاہ ییٚتٮ۪تھ۔ تقویٰ چھُ ییٚتٮ۪تھ۔ تقویٰ چھُ ییٚتٮ۪تھ۔ ییٚلہِ ییٚتٮ۪تھ تقویٰ آسہِ، یہِ چھُ سٲرسٕے جسمس پاور دِوان، خوٗن دِوان۔ پتہٕ چھِ امہِ تقوہٕکۍ اثرات چشمن واتان۔ پتہٕ چھِ امے تقوہٕکۍ اثرات کنن واتان۔ پتہٕ چھنہٕ چشمہٕ غلط وٕچھان۔ پتہٕ چھنہٕ کن غلط بوزان۔ پتہٕ چھنہٕ زبان غلط ونان۔ پتہٕ چھنہٕ اتھٕ کھۄر غلط استعمال گژھان۔ فرمووُکھ، نورانی صورت چھِ أمۍ سٕنٛدِس دِلس بخشان پروردگار۔ کمہِ بدولت؟ نیکین ہٕنٛدِ بدولت۔ ییٚلہِ اکھ انسان نیکوکار چھُ بنان، پرہیزگار چھُ بنان، نیکین ہُنٛد اپناون وول، عملاون وول چھُ بنان کائناتس اندر، أمۍ سٕنٛدِس دِلس چھُ نوٗر بخشان ذاتِ پاکہِ حضرت اللہ۔ پتہٕ چھُ أمِس تلاوتس مزٕ لگان، پتہٕ چھُ أمِس مسجد منٛز اطمینان یِوان، پتہٕ چھُ أمِس دینی پروگرامس منٛز سکوٗن میلان، پتہٕ چھُ أمِس قرآن بوزنس لطف یِوان۔ کیازِ؟ أمۍ سٕنٛدِس دِلس چھُ نوٗر بخشان حضرت اللہ۔ پتہٕ چھُنہٕ یہِ مسجد منٛز تنگ یِوان، پتہٕ چھُنہٕ یہِ نمازن منٛز پٔتۍ کِنۍ کاٹھان کینٛہہ۔ ہاں، پتہٕ چھُنہٕ یہِ کاٹھن، ییٚلہِ أمۍ سٕنٛدِس دِلس چھُ نوٗر بخشان پروردگار۔ یِتھے پٲٹھۍ فرماوان ترٛیٚیِم اثر، نیکوکار بننُک انعام ونہوس بہٕ الفاظ دیگر۔ فرماوان، وسعة فی الرزق۔ أمۍ سٕنٛدِس رزقس چھُ وسعت بخشان حضرت اللہ۔ اور علماء چھِ اتھ منٛز تہِ ونان، ہے، رزق گوٚو نہٕ صرف کھانا پینا، رزق نہ سا گوٚو نہٕ صرف کھٮ۪نٕکۍ چٮ۪نٕکۍ مشروبات، طعامٕکۍ، شرابٕکۍ چیٖز نہ سا گوٚو نہٕ رزق۔ امام بخاری رحمۃ اللہ علیہ چھِ فرمان، العلم رزق اللہ۔ ہے علم، ما قال اللہ وقال رسول صلی اللہ علیہ وسلم، علم حض۔ امہِ علمہٕ بغٲر باقٕے دُنیٲیی فلسفہٕ پر تہٕ میتھ پر تہٕ کیمسٹری پر تہٕ بیالوجی پر تہٕ، یہِ گوٚو مشغلہ، یہِ گوٚو نہٕ علم، یہِ گوٚو آوریٛار، یہِ گٔے انفارمیشن گین کرٕنۍ۔ علم گوٚو ما قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم۔ کینٛژو کوٚر اضافہٕ وقال الصحابہ رضی اللہ عنہم اجمعین۔ علم گوٚو یِہے۔ امام بخاری رحمۃ اللہ علیہ چھِ رقم طراز، دپان چھِ علم چھُ اللہ تعالیٰ سُنٛد رزق۔ اور اکھ صاحب اوس پننِس وۄستادس گژھان پرنہِ، پننِس وۄستادس نِش حض پرنہِ گژھان شاگرد ٲسِتھ۔ پتہٕ کوٚرنس سوال، دوٚپنس، وۄستاد، مےٚ نہ حض روزان یادٕے چون پرنومُت سبق، مےٚ نہٕ روزان چون پرنومُت درس، چون پرنومُت سبق یادٕے۔ فرمونس، پنُن بانہٕ کر پاک، سُہ دِل کر پاک۔ أکسٕے دِلس منٛز ہیٚکہِ نہٕ نیکی تہٕ بدی یِکوَٹہٕ جمع گٔژھِتھ۔ یا روزِ اتہِ ایمان، تیٚلہِ روزِ اتہِ نیکی، نتہٕ روزِ اتہِ نعوذ باللہ من ذالک شیطان، تیٚلہِ چھُ اتہِ بدین ہُنٛد اڈٕ۔ رزقس اندر فرمووُکھ صالح گھر واجِنۍ، رزقس اندر فرمووُکھ صالح اولاد، یہِ چھُ رزق۔ اور پیغمبر کریم صلی اللہ علیہ وسلم سُنٛد یہِ عظیم صحابی فرماوان، نیکوکار بننہٕ سۭتۍ کیٛاہ چھُ اللہ تعالیٰ انعام نوازان؟ وسعة فی الرزق۔ رزقٕچ وسعت تہٕ برکت چھُے بخشان حضرت اللہ۔ وٕچھُکھ أزِکۍ نوجوان دپان، مولوی صٲب، مےٚ حض پٔرِو واریاہ، مےٚ پٔرِو واریاہ، مےٚ کٔرۍ سارے ڈگری، مگر وۄنۍ چھُس بیکار۔ بیکار چھِ وۄنۍ سٲری از کٔشیٖرِ منٛز، ییٚتہِ چھِ 90% کٔشیٖر بیکار۔ مگر اکھ بیکار گوٚو، یُس بیکار گوٚو پتہٕ، پتہٕ گوٚو دیٖن نِش تہِ بیکار۔ بیٛاکھ بیکار گوٚو، اگر نہٕ ژےٚ کار چھُے، مگر کم از کم چھُکھ پنُن پان تھوٚومُت جُڑٲیِتھ در دربارِ حضرت اللہ۔ پتہٕ وٕچھُکھ یِم نوجوان شامنس گژھان مسجد منٛز بانگ، حی علی الصلاۃ، حی علی الفلاح۔ ہے نمازِ ہُنٛد چھُ آلو، ہے کامیٲبی ہُنٛد چھُ آلو۔ یِم نیران کٔدلس کُن چکرس، یِم نیران ڈلس کُن چکرس، یِم نیران باغس کُن چکرس۔ کامیٲبی ہُنٛد چھُ آلو۔ اتھ کامیٲبی حٲصِل کرنہٕ خٲطرٕ نہٕ مسجد منٛز جمع گژھنہٕ خٲطرٕ تیار۔ اگر ژےٚ رزقٕچ فراوانی تہٕ وسعت چھے لبٕنۍ کائناتس اندر، تیٚلہِ چھُ یہِ صحابی رسول صلی اللہ علیہ وسلم نسخہٕ دِوان، فرماوان چھُ، نیکوکار بن، پرہیزگار بن، دیندار بن، نیکی انجام دِنہٕ وول بن کائناتس اندر۔ پنُن اخلاق، پنُن کردار کر درست، رزقٕچ وسعت تہٕ فراوانی بخشی حضرت اللہ۔ نیکین ہٕنٛدۍ انعام حض۔ یِتھے پٲٹھۍ فرماوان، ژوٗرِم انعام فرماوان، وقوة فی البدن۔ نیکوکار بننہٕ سۭتۍ کیٛاہ چھُ گژھان؟ یہِ چھُ بڑٕ عظیٖم چیٖز حض، عجیٖب چیٖز سانہِ خٲطرٕ۔ ییٚتہِ اگرے نوجوانس دپکھ، ہے، بہٕ گوٚژھُس طاقتور گژھُن، دپی، جِم گژھ، پروٹیٖن کھےٚ۔ بوٗزتھا؟ تتہِ دِیہِ تِم جِمٕکۍ تِم ماسٹر سُہ ڈایٹ وایٹ لٲگِتھ، تِمے کھےٚ، چنہٕ کھےٚ، ٹھوٗل کھےٚ، طاقتور گژھکھ۔ کیٛاہ حض؟ یہِ پرٛژھِو پرٛانٮ۪ن بُزرگن تُہۍ۔ تِمن اندر کیٛاہ ٲس اللہ تعالیٰ ہن طاقتہٕ اعتبار قوت بخشمٕژ؟ مگر نیکوکار ٲسۍ، پرہیزگار ٲسۍ، جسمٲنی اعتبار ٲسۍ دٔرۍ تہٕ مضبوٗط۔ آز چھِ نوجوان 10 کِلوٗ نہٕ ہٮ۪کنٕے۔ سبب کیٛاہ؟ فرمان چھِ نیکوکار بن، سُلہِ وۄتھ، فجرس گژھ کھڑا رۄب سٕنٛدِس دربارس اندر، اتے لاگ نماز، تہجد پر، نوافلن ہُنٛد اہتمام، نیکین خٲطرٕ مجادلہ۔ ییٚتہِ چھِ کران نوجوان بدیو خٲطرٕ سختی حض۔ گۄناہ گٲری ہٕنٛدۍ پروگرام منعقد کرنہٕ خٲطرٕ کرن ڈاکھ پانس۔ ییٚلہِ اجتماع ونہوکھ بس، زن چھُکھ باسان وۄنۍ کیٛاہ بنہِ، وۄنۍ کوٚت گژھو؟ فرماوان چھُ یہِ صحابی رسول صلی اللہ علیہ وسلم، فرماوان چھُ یہِ نیکیو سۭتۍ کیٛاہ دی انعام پروردگار؟ وقوة فی البدن، چٲنِس بدنس بخشی طاقت تہٕ قوت حضرت اللہ۔ یہِ توٚر کر اسہِ فکرِ؟ ییٚلہِ کووِڈ-19 آو نا، اللہ تعالیٰ دِیِن وبٲیی بیماریو نِش نجات۔ آمین یا رب العالمین۔ پتہٕ کیٛاہ ووٚن اسہِ میڈیکل ساینسن، ہیلتھ ساینسن، ڈاکٹری عملو کیٛاہ ووٚن؟ فرموہی ہے گرم گرم چیٖز کھےٚ، کھٔزٕر کھےٚ، گرم ترٛیش چےٚ، بار بار ٲسۍ زِ اتھٕ پُٹھراوان، امیوٗن بوٗسٹر ٲسۍ زِ کھٮ۪وان۔ امہِ سۭتۍ کیٛاہ گژھِ؟ چٲنِس بدنس پٮ۪ٹھ گژھِ بٮ۪مارٮ۪ن ہُنٛد اٹیک کم۔ ییٚلہِ ژےٚ امیوٗن سسٹم مضبوٗط آسی، سُے گوٚو وقوة فی البدن۔ پتہٕ چھُکھ ژٕ معموٗلی زُکامہٕ سۭتۍ 6 دۄہن شۄنٛگان، 4 دۄہن شۄنٛگان۔ کیٛازِ؟ فرمان چھُ، بدن بناو طاقتور۔ سُہ کمہِ سۭتۍ گژھی؟ ییٚلہِ نیکوکار بنکھ، ییٚلہِ ژٕ نیک اعمال انجام دِنہٕ وول بنکھ، ژےٚ رچھی بٮ۪ماریو نِش ذاتِ پاکِ حضرت اللہ۔ بٮ۪ماریو مرضو نِش رچھی پروردگار، چٲنِس بدنس بخشی طاقت تہٕ قوت ذاتِ پاکِ حضرت اللہ۔ ٲخری انعام نیکین ہُنٛد۔ فرماوان، نیکیو سۭتۍ کیٛاہ چھُ میلان؟ یِمن سارنٕے چیٖزن چھِ، یِم چھِ اکھ اکھ موضوع، مگر ییٚتٮ۪تھ چھُ وقت اَسہِ مۄختصر۔ نتہٕ چھِ اتھ پرٛٮ۪تھ أکِس أکِس انعامس احادیثن ہٕنٛزِ روشنی اندر دلیل میلان۔ فرمان چھُ یہِ پوٗنٛژِم انعام نیکوکار بننُک، ومحبة فی قلوب الخلق۔ پیغمبر کریم صلی اللہ علیہ وسلمو فرمو، ییٚلہِ کٲنٛسہِ صاحبس اللہ تعالیٰ چھُنہ محبت کران، رۄب چھُ کران جبریل علیہ السلامس ناد، "اے جبریل، فلٲنۍ صاحب چھُسی نہٕ بہٕ ٹوٹھ تھاوان، پسند کران، محبوب۔ ژٕ تھاوُن یہِ محبوب، ژٕ تہِ کر أمِس سۭتۍ محبت۔" جبریل علیہ السلام چھُ تمام ملائکۃ المقربینن ناد لایان، "ملکو، فلٲنۍ صاحبس سۭتۍ چھُے محبت کران حضرت اللہ۔" ملک چھِ کران تس سۭتۍ محبت۔ پتہٕ چھُ دُنیٲیی انسانن ہٕنٛدٮ۪ن دِلن منٛز أمِس صاحبہٕ سُنٛد محبت، شفقت تراوان ذاتِ پاکِ حضرت اللہ۔ کمہِ بدولت؟ أسۍ کر گژھو رۄبس ٹٲٹھۍ؟ کیٛاہ حض؟ رۄبس کر گژھو أسۍ ٹٲٹھۍ؟ رۄبس گژھو أسۍ تیٚلی ٹٲٹھۍ، ییٚلہِ أسۍ اللہ تعالیٰ سٕنٛدٮ۪ن تعلیٖماتن پٮ۪ٹھ بنو عمل پیرا۔ ییٚلہِ أسۍ رۄبِ کائنات سٕنٛدۍ احکامات بنو نکھٕ والن وٲلۍ، اللہ تعالیٰ سٕنٛدِس کلامِ مبارکس بنو للناون وٲلۍ عملی اعتبار، ییٚلہِ أسۍ نیکوکار بنو، ییٚلہِ أسۍ پرہیزگار بنو، ییٚلہِ أسۍ با اخلاق، با کردار بنو کائناتس اندر، زندگی ہٕنٛدِس ہر شعبس اندر تھاوو اللہ تعالیٰ سٕنٛدۍ تعلیٖمات ملحوظ نظر، بیٚیہِ تھاوو نظرِ تل محمد رسول اللہ۔ یِہوٚے چھِ دٔلیٖل نیکوکار آسنٕچ۔ ضروٗر کرِ اَسہِ سۭتۍ محبت حضرت اللہ۔ وۄنۍ چھُ بدین متعلق پیغام۔ اوٚتتھ تام بوٗز اَسہِ نیکیو سۭتۍ کیٛاہ چھُ میلان، نیکی تہٕ بدی۔ یِمے چھِنہ مقصد۔ رۄب فرماوان، "الذی خلق الموت والحیات لیبلوکم ایکم احسن عملا۔" رۄب فرماوان، مےٚ کوٚر موت تہٕ حیات پٲدٕ۔ کمہِ خٲطرٕ؟ لیبلوکم، تاکہِ بہٕ آزماوہو، بہٕ پرکھاوہو تُہۍ۔ تۄہہِ منٛز کُس انہِ رٕژ عمل در دربارِ حضرت اللہ؟ احسن عملا۔ تۄہہِ منٛز کُس انہِ بہتریٖن عمل پیش پروردگار؟ بدیو سۭتۍ کیٛاہ چھُ میلان؟ یِہوٚے صحابی کران بیان۔ از چھُ موضوع یِہوٚے۔ مےٚ چھُ زَن تھی اوٚنمُت چُنِتھ۔ عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ کران بیان، فرماوان، "وَإِنَّ لِلسَّيِّئَةِ سَوْدَاءً فِي الْوَجْهِ۔" سیوٚدُے حض اَمیُک اپوزِٹ۔ بدیو سۭتۍ کیٛاہ چھُ گژھان؟ ییٚلہِ اکھ انسان بدی کرن وول بنہِ، ییٚلہِ اکھ انسان گناہ گار، نافرمان، بد کردار، بد اخلاق بنہِ کائناتس اندر، کیٛاہ چھُس اللہ تعالیٰ زوال تراوان؟ فرمان، سوداء فی الوجہ، تٔمۍ سٕنٛدِس رویس چھُ سیٲہی بخشان حضرت اللہ، روے چھُس کران سیاہ پروردگار۔ نورانی کیفیت چھُس چھینان رب العالمین۔ بُتھِس چھُس رونق مٹاوان پروردگار۔ گۄنہن ہٕنٛدِ بدولت، گۄنہن ہٕنٛدِ بدولت، بدیو بُرٲیو ہٕنٛدِ بدولت، نافرمانی ہٕنٛدِ بدولت رویس چھُس رونق مٹاوان حضرت اللہ۔ رویسٕے یوت چھُ سا رونق مٹاوان پروردگار۔ یہِ صحابی کران بیان، فرماوان، "وظلمة في القلب"۔ رویسٕے یوت نہٕ، بلکہ دلس تہِ چھُس انہِ گوٚٹ تراوان حضرت اللہ۔ کمہِ کہِ بدولت؟ گۄناہگار بننہٕ کہِ بدولت، نافرمان بننہٕ کہِ بدولت۔ صحیح مسلمس اندر حدیث مبارک بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، "إن المؤمن إذا أذنب"، ہے مسلمانو، ییٚلہِ أکِس مومنس چھُ گۄناہ گژھان سرزد کائناتس اندر، گۄناہ گژھِ سرزد، گۄناہ گژھِ سرزد، کیازِ انسان، یہِ فرمووُکھ، یہِ چھُ مرکب، دۄن چیٖزن ہُنٛد مرکب، اکھ نسیان، بیٚیہِ خطا۔ أمِس گژھِ مشرب تہِ، أمِس گژھِ خطا تہِ۔ یہِ چھُ یِمنٕے دۄن چیٖزن ہُنٛد بنوومُت ذاتِ پاکہِ حضرت اللہ۔ فرمووُکھ، ییٚلہِ أکِس مومنس چھُ گژھان گۄناہ سرزد کائناتس اندر، "كانت نكتة سوداء في قلبه"۔ یا سبحان اللہ۔ أمۍ سٕنٛدِس دِلس چھُ اکھ سیاہ نۄقطہٕ تراوان حضرت اللہ۔ کمہِ بدولت؟ ییٚلہِ أکِس مومنس چھُ گژھان گۄناہ سرزد، خطا سرزد، ییٚلہِ أمِس تقصیر چھُ گژھان کائناتس اندر، دِلس چھُس تراوان سیاہ نۄقطہٕ حضرت اللہ۔ نماز کٔژِ بجہِ چھِ اَسہِ؟ 5:40۔ یِم چھِ 10 منٹ۔ دِلس چھُس تراوان سیاہ نۄقطہٕ پروردگار۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمو، "فإن تاب ونزع واستغفر صقل قلبه"۔ اگر أمۍ مومنن توبہٕ کوٚر، گۄناہ گٔژھِتھ، اگر واپس آو، اگر توبہٕ تقصیر کوٚرُن ربِ کائنات سٕنٛدِ دربار، اگر معٲفی منٛجِن پروردگار رحمانس، پیغمبر کریم صلی اللہ علیہ وسلم فرمو، "صقل قلبه"، أمۍ سٕنٛدِس دِلس چھُ امہِ سیٲہی نِش چھلان حضرت اللہ۔ پروردگارا، سانٮ۪ن دِلن ہٕنٛز سیٲہی کر دوٗر۔ عظمت والہِ رۄبا، سانٮ۪ن دِلن ہٕنٛز کدوٗرت کر دوٗر۔ سانٮ۪ن دِلن ہُنٛد زنگ کر دوٗر۔ آمین یا رب العالمین۔ اگر توبہٕ کوٚرُن، معٲفی منٛجن، دِلس چھُ صاف کران حضرت اللہ۔ مگر فرمووُکھ، "وَإِن زَادَتْ زَادَتْ"، اگر زیادتی کٔرٕن گۄناہس اندر مسلمانا، اگر گۄناہ ہُررووُن، اگر نافرمٲنی پٮ۪ٹھ نافرمٲنی، اگر بدی پٮ۪ٹھ بدی، بُرٲیی پٮ۪ٹھ بُرٲیی کٔرٕن کائناتس اندر، فرمان، "فَذَلِكَ الرَّانُ الَّذِي ذَكَرَهُ اللَّهُ فِي كِتَابِهِ"۔ تیٚلہِ چھِ أمۍ سٕنٛدِس دِلس سۄ کھایہِ سُہ زنگ نال ولان، ییٚمہِ زنگُک تذکر کوٚر پننہِ کِتابہِ اندر ذاتِ پاکہِ حضرت اللہ۔ پارے عمس اندر چھِنہ سٲنۍ مولوی صٲب پران سورہ مبارک۔ رب فرماوان، "كَلَّا بَلْ رَانَ عَلَىٰ قُلُوبِهِمْ مَا كَانُوا يَكْسِبُونَ"۔ ہرگز نہٕ۔ یِہنٛدٮ۪ن دِلن چھُ کھایہِ وولمُت نال، زنگن وولمُت نال، انہِ گٹہِ وولمُت نال، تِمن کرتوٗتن ہٕنٛدِ بدولت یا رسول اللہ صلی اللہ علیہ وسلم، یِم کرتوٗت یِم انجام دِوان کائناتس اندر۔ یِہنٛدٮ۪ن کرتوٗتن ہٕنٛدِ بدولت چھِ یِہنٛدۍ دِل گٔمٕتۍ سیاہ۔ پتہٕ کتہِ کرِ واز اثر؟ پتہٕ کتہِ کرِ مٲلِس ماجہِ ہٕنٛز نصیحت اثر؟ پتہٕ کتہِ یی زیُٹھ کوٗنٛس بوزنہٕ؟ کیٛاہ حض؟ یہِ چھُ پاور ہاؤس آف باڈی۔ توے کوٚر مےٚ گُزٲرِش گۄڈَے، ییٚلہِ یتھ آسہِ سُدھار، جسمس آسہِ سُدھار۔ فرمووُکھ، "وَإِنْ فَسَدَتْ"، اگر أتھۍ دِلس اوس فساد مسلمانو، ژےٚ ٲسۍ تٔنی نٮ۪برٕ خوشبوٗ مٔلِتھ، ژےٚ ٲسۍ تٔنی خطرناک درٛوگ ڈیوڈرنٹ چھٔکِتھ، اگر دِلس فساد اوسُے، سٲرسٕے جسمس ولی فساد نال کائناتس اندر، یہِ ترٛایی نہٕ یلہٕ۔ ژےٚ ٲسۍ تٔنی نٮ۪برٕ خبر کُس 5 پیٖس، 4 پیٖس لٲگِتھ۔ ژےٚ ٲسۍ تٔنی نٮ۪برٕ خبر کُس زرقہٕ بلک لباس لٲگِتھ۔ اگر دِلس فساد اوسُے، نفاقُک فساد، الحادُک فساد، شرکُک فساد، بدعتن ہُنٛد فساد، منکراتن ہُنٛد فساد، اگر دِلس فساد اوسُے، جسمس آسی نہٕ سُدھار، جسمس کری فسادس اندر مبتلا حضرت اللہ۔ فرماوان، بدیو سۭتۍ کیٛاہ چھُ زوال انان پروردگار؟ بدیو سۭتۍ کیٛاہ چھُ مصیبت انان پروردگار؟ فرماوان، "وَظُلْمَةً فِي الْقَلْبِ"۔ دِلس چھُ ظلمت ولان نال، کھَے ولان نال۔ صحابن فرمووُکھ، صحابو، دِلس چھو کھَے لگان۔ کِتھ پٲٹھۍ حض؟ أزِکۍ سٲنۍ سٹوڈنٹ چھِ ونان، دپان، نہ حض، اتھ شِشتٕرس چھِ گژھان آکسیڈیشن ریئیکشن۔ ییٚلہِ یہِ اوپن انوائرنمنٹس منٛز چھُ روزان، اتھ چھِ گژھان آکسیڈیشن پراسیس، اتھ حض چھِ لگان رسٹ۔ اگر از تھاوو شِشتٕرس 10 کوینٹل پتھر، 10 ؤرین تھاوو، اتہِ تُلو نہٕ 10 وُہٕرۍ کِہیٖنۍ، میٚژ بنٮ۪س۔ امہِ دۄہ ٲسۍ نہٕ ساینس دان کُنہِ وجوٗدسٕے۔ ییٚلہِ ساینس دانن ہُنٛد سردار اوس محمد رسول اللہ، صحابن فرمووُکھ، مسلمانو، دِلس چھُ ولان کھَے نال، بمثل حدید۔ شِشتٕرٕکۍ پٲٹھۍ چھُ دِلس کھَے لگان۔ وٕچھ سمجھاونُک کیٛاہ اوس طریٖقہٕ مُبارک۔ یِتھ پٲٹھۍ شِشتٕرس چھِ لگان کھَے، یہِ تَرِ عام انسانس تہِ فِکرِ، تَگہِ نہ حض؟ بُزرگس تہِ فِکرِ، دپان نہ حض، حٲج صٲبا کیٛاہ چھُ کران؟ دپان، یِمن اِنگلرنن حض اوسُس کران پرٛیمر پھشا، مےٚ دوٚپ یِمن لگہِ نتہٕ نتہٕ کھَے۔ یہِ چھُنہ عام فہم لنگویج۔ صحابن فرمووُکھ، دِلس چھو ولان کھَے نار، یِتھ پٲٹھۍ شِشتٕرس چھِ کھَے لگان۔ اتھ کیٛاہ حض تور؟ لگہٕ ہا بلایہِ اصحابِ محمد رسول اللہ۔ یِمو دیٖنس متعلق زبردست رہنمٲیی کٔر یتھ اُمتس۔ ٲوِلۍ زٲوِلۍ مسلہٕ کٔرِکھ معلوٗم در خدمت محمد رسول اللہ، دیٖنٕکۍ محافظ۔ ادٕ أزِکۍ کٔشیٖرِ ہِنٛدۍ نوجوان، تِمن چھنہٕ لیٚکے مۄکلان کٔرِتھ، تِمن چھنہٕ بدردٕے مۄکلان ؤنِتھ۔ صحابن میڈیاہس پٮ۪ٹھ، فیس بُک وٕچھِو، وٹس ایپ وٕچھِو، انسٹا وٕچھِو، یا کٕم کٕم بلایہِ چھِ اتھ۔ یلہٕ گٔے کٔشیٖرِ ہِنٛدۍ نوجوان، وۄنۍ چھِنہٕ وٕچھنٕے پتھ برونٛٹھ صحابن ہٕنٛدِس شانس اندر۔ حالانکہ احتیاط فرموو محمد رسول اللہ، فرمووُکھ، "اذا ذکر اصحابی فامسکوا۔" مسلمانو، ییٚلہِ میانٮ۪ن صحابن ہُنٛد ذکر آسہِ کران، احتیاط، یا تہِ کٔرۍ زِ ذکرِ خیر، نتہٕ تھٲوۍ زِ زبان بند، یِنہٕ ایٖمانس گژھِ لُڑ پاڑ، یِنہٕ ایٖمان نِش اتھٕ چھلکھ کائناتس اندر۔ اتھ کیٛاہ حض تور یا رسول اللہ صلی اللہ علیہ وسلم؟ دِلس ییٚلہِ کھَے لگہِ، اتھ کُس لُبرِکینٹ ملو؟ اتھ کُس ڈاکٹر کرِ علاج اتھ کھَیہِ؟ یہِ کھَے چھنہٕ کٕہٕنۍ سی ٹی سکین ہاوان، نہ کانٛہہ دُنیاہُک انسٹرومنٹ ہاوان۔ یہ نفاق کسی مشین میں نہیں دکھتا ہے۔ یہِ نفاق چھُنہٕ کُنہِ مشیٖنہِ منٛز یِوان اَتھِ، أمِس چھُ دِلس نفاق، أمِس چھُ مرض، أمِس چھُ صحابن متعلق بغض، أمِس چھُ صحابن متعلق حسد۔ یہِ چھَنہٕ کٕہٕنۍ مشیٖن ہاوان۔ نبی رحمت صلی اللہ علیہ وسلمو فرمووُکھ، دِلس کھَے دوٗر کرنہٕ خٲطرٕ چھِ زٕ عظیٖم نُسخہٕ۔ یہِ چھِ از ییٚمہِ اُمتٕچ، ییٚمہِ اجتماعٕچ ڈٲرۍ اَسہِ سارنٕے بُزرگن نوجوان۔ کیٛاہ حض نُسخہٕ؟ فرمووُکھ، اکھ کٔرۍزیو کثرت سان کران تلاوتِ قرآن۔ یُس صاحب یژھِ میٲنِس دِلس گژھِ امہِ کھَیہِ نِش رچھُن حضرت اللہ، تھٲیزیو کثرت سان کران کتاب اللہٕچ تلاوت۔ امہِ کتابہِ مبارکٕکۍ کلمات اوراق پننہِ زبٲنۍ پٔرِتھ دِلن ہٕنٛز کھَے مٹایی حضرت اللہ۔ دوٚیِم فرمویکھ، مسلمانو، کثرت سان ٲسۍزیو کران موت یاد کائناتس اندر۔ کثرت سان ٲسۍ کران موت یاد۔ دِلٕچ کھَے مٹایی حضرت اللہ۔ موت یاد کرُن کیٛاہ گوٚو؟ امہِ خٲطرٕ رٹوا تسبیح؟ ہے، مرُن چھُ، مرُن چھُ کیٛاہ حض؟ 100 لٹہِ پرو دۄہس، 1000 لٹہِ پرو دۄہس، مرُن چھُ۔ موت یاد کرُن فرمو علماہو، مرنہٕ برونٛہہ کرٕنۍ مرنٕچ تیٲری کائناتس اندر۔ موت یاد گوٚو یِہوٚے، مےٚ چھُ مرُن، خبر بہٕ أزۍ مرا، پگاہ مرا، یہِ چھَم نہٕ پتہ۔ وما تدری نفس بأی ارض تموت۔ کٲنٛسہِ چھَنہٕ پتہ کُس کر مرِ، کتٮ۪تھ مرِ۔ یہِ تھٲوٕس نہٕ پتہ حضرت اللہ۔ مگر تربیت کٔر قرآن پاکن۔ ربن فرمو، "ولا تموتن الا وانتم مسلمون۔" مسلمانو، مرُن چھُے، مگر یاد تھٲیزِ، ییٚلہِ مرکھ، تیٚلہِ گوٚژھکھ آسُن مسلمان۔ تیٚلہِ گوٚو کٲشِر پٲٹھۍ، تیٚلہِ گوٚژھکھ آسُن بُتھ دیُن لایق در دربارِ حضرت اللہ۔ گوٚو بدین ہُنٛد زوال کیٛاہ چھُ؟ دِل چھُ گژھان آلوٗدٕ۔ ییٚلہِ دِلٕے مِٹیو، پتہٕ چھُنہٕ عبادتس مزٕ، پتہٕ چھُنہٕ اجتماعس مزٕ، پتہٕ چھُنہٕ جماعت کٮ۪ن افرادن سۭتۍ دینی پروگرامن لول برنس سکوٗن۔ پتہٕ گوٚو بدین بُرٲیین منٛز مزٕ، پتہٕ گوٚو گٮ۪وَن پہرس مزٕ، پتہٕ گوٚو ریکارڈس مزٕ، پتہٕ گوٚو فلمن مزٕ، پتہٕ گوٚو شیطٲنی حرکتن اندر سکوٗن۔ ییٚلہِ دِل گوٚو مۄردٕ، ییٚلہِ دِلس سیٲہی ژاے، پتہٕ گوٚو گۄنہن لطف۔ پتہٕ چھُ أمِس نیکی باسان مصیبت، نعوذ باللہ۔ پتہٕ چھُ أمِس اجتماع باسان پہاڑ، نعوذ باللہ۔ پتہٕ چھُ أمِس دۄن رکعتن منٛز 5 منٹ لگٕنۍ باسان آسمان پیوٚو زٔمیٖنس۔ لہذا پنٕنۍ دِل کرو پاک، دِل کرو صاف۔ ترٛیٚیِم زوال بدین بُرٲیین ہُنٛد، اَمیُک اپوزِٹ حض سیوٚدُے، مےٚ کوٚر نا عرض۔ فرمووُکھ، ونقصا فی الرزق۔ رزقس انی نقصان حضرت اللہ۔ اور مےٚ گوٚو مٔشِتھ ونُن، رزقس منٛز فرموہی صحت۔ صحت، یہِ چھُے رزق۔ أسۍ چھِ دپان رزق گوٚو بس توٚمُل، تی حض، چاے، ژۄچہِ، بتہٕ چھِ أسۍ کھٮ۪وان چٮ۪وان، یہِ ماز۔ آز چھُ اسلام آباد کیو تھوٚومُت بنٛدٕے ماز۔ دپان رزق گٔے صرف کھٮ۪نٕکۍ چٮ۪نٕکۍ اخراجات، ضروٗریات، مشروبات، تی حض۔ امہِ گۄناہ گٲری، نافرمٲنی، بدیو بُرٲیو سۭتۍ کیٛاہ چھُے گژھان؟ رزقس چھُے نُقص انان حضرت اللہ۔ چانہِ کمایہِ چھُے زیٖن زیٖن ہوٗنۍ بٕزۍ گژھان۔ دپان برونٛہہ اوس اکھ زینان، 10 اوس پالان۔ از چھِ دہوے جکھان، مرد تہِ اوتُے، زنہِ تہِ اوتُے، تی یا؟ تیٚلہِ تہِ نہٕ برابردی۔ برونٛہہ اوس نہٕ ہاے ڈینسٹی کُنی، کھٮ۪وان ٲسۍ لُکھ، عٲش ٲسۍ کران۔ از چھِ ہاے ڈینسٹی ین 20 لچھ یِوان۔ اگرے سوٚت گٔلۍ گژھٮ۪س رۄپیس 10,000 مسجد، دپان نہ حض کِہیٖنۍ نہٕ۔ ڈبر کوٚت ژاو نا؟ ڈبر کتِس چھُ بوٚڑ اکھ وجہ؟ مسلمانو علماء فرماوان، اگر منٹ 5، 6 گژھن از، یِتھۍ پروگرام چھِنہٕ دۄہے گژھان، تُہۍ کٔرۍزیو برداشت، اللہ تعالیٰ دِیو اجر انشاءاللہ۔ دپان اسہِ ژور پننٮ۪ن رزقہٕ کٮ۪ن معاملاتن اندر سوٗد۔ دُکاندار وٕچھِو، دُکان چھُس ترٛاوُن، گۄڈے کرِ سی سی، گۄڈے تھایہِ زوال أنِتھ پننِس پانس، برکت تھایہِ مِٹٲیِتھ۔ گٲڑۍ چھس انٕنۍ، گۄڈے گژھِ بینکس۔ باغ چھُس بناوُن، گۄڈے کرِ کے سی سی۔ تیٖر ٹولہٕ اوٚنُن، تھوونکھ بٹن لٲگِتھ سارنٕے کنن انشورنس۔ اسہِ مِٹوو پانے پننٮ۪ن کارٕبارن برکت۔ کیازِ؟ اللہ تعالیٰ ہن چھُ کوٚرمُت سوٗد حرام۔ حرم اللہ الربا۔ اللہ تعالیٰ ہن چھُ کوٚرمُت حرام سوٗد۔ حرامٕے یوت نہٕ حض کینٛہہ، بلکہِ چھُ وننہٕ یِوان، فَأْذَنُوا بِحَرْبٍ مِّنَ اللَّهِ وَرَسُولِهِ۔ ییٚمۍ صاحبن سوٗدس کُن کوٚر، سُہ روٗزِن تیار، تٔمِس سۭتۍ چھُ اعلانِ جنگ کران رب العالمین تہٕ محمد رسول اللہ۔ ییٚتہِ چھِ دپان، ہے، روٗس، امریکہ، اسرائیل، تی حض، یِم گٔے سپر پاور یا پھلٲنۍ پھلٲنۍ مُلک۔ اللہ تعالیٰ ہس کھۄتہٕ سپر پاور کُس چھُ؟ رۄبِ کائناتس کھۄتہٕ سپر پاور کُس چھُ کائناتس اندر؟ رزقس اتی نقصان، ییٚلہِ بدین بُرٲین کُن گژھکھ، اتھ چھُ وسیع مفہوم۔ ییٚلہِ ژٕ سوٗدس کُن گژھکھ، برکت مِٹی کائناتس اندر۔ تی یا؟ ییٚلہِ ژٕ سوٗدس کُن گژھکھ، چٲنِس کارٕبارس یی نہٕ برکتٕے اتھِ، بیکٲری ولی نار۔ رزقس اتی نقصان، صحتس اتی نقصان۔ ییٚلہِ ژٕ نافرمان بنکھ، عیال بنی نافرمان، گھر واجی بنی نافرمان۔ ییٚلہِ ژٕ دیندار بنکھ، پننِس عیالس کرکھ تربیت، عیال چھُ رزق، شُرۍ چھِ رزق، گھر واجِنۍ چھِ رزق۔ ییٚلہِ ژٕ نیکوکار بنکھ، تِمن کرکھ تربیت، تِم بنن نیکوکار۔ ییٚلہِ ژٕ پانہٕ 10 بجہِ ہوٗنۍ مندین وۄتھکھ، شُرٮ۪ن کیٛاہ ونکھ؟ ییٚلہِ نہٕ ژےٚ پانس آسی نمازن ہُنٛد خیال، شُرٮ۪ن کیٛاہ ونکھ؟ ییٚلہِ ژٕ پانہٕ پننہِ ماجہِ آسکھ بُتھ کھٮ۪وان، پننِس شُرِس کیٛاہ ونکھ؟ رزقس یی نُقص، ییٚلہِ نافرمان بنکھ، ییٚلہِ بد کردار بنکھ، ییٚلہِ بد اخلاق بنکھ۔ یِتھے پٲٹھۍ فرماوان، ژوٗرِم زوال بدین ہُنٛد ذٲتی اثر۔ فرمان، ووہنا فی البدن۔ بدنس کری بیمار حضرت اللہ، بدن گژھی کمزور، جسم گژھی کمزور، بیماری ولنی نال۔ أزِکۍ ساینس دان وننس امیون سسٹم گژھی کمزور۔ پتہٕ آسی زُکامس تہِ لگان رٮ۪تھ ٹھیٖک گژھنس، چھٲتۍ گژھی خراب، 2 رٮ۪تھ کھیٚیی۔ ادٕ چھنہٕ وۄنۍ باقٕے، اللہ تعالیٰ دِیِن مہلک مرضو نِش نجات، مہلک بیمارن کٔرِن شفا پروردگار۔ بدین ہُنٛد زوال، بدین ہُنٛد نۄقصان، بدن گژھی بیمار، بدن گژھی کمزور، پریشٲنی ولی نال، غمن ہمن منٛز کری مبتلا حضرت اللہ۔ ومن اعرض عن ذکری فان له معیشة ضنکا۔ بالفاظ دیگر رب فرماوان، یُس میانٮ۪ن تعلیٖماتن، میانٮ۪ن احکاماتن انکار کرِ، تٔمِس کرِ معیشتی اعتبار تنگی تہٕ پستی عطا حضرت اللہ۔ یی چھُ امیُک ژھۄٹٮ۪ن تہٕ موٚٹٮ۪ن الفاظن اندر معنی تہٕ مفہوم۔ یِتھے پٲٹھۍ ٲخری نُخص بدین تہٕ بُرٲیین ہُنٛد، سُہ فرماوان عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ، فرماوان، "وبغضا فی قلوب الخلق"۔ أمِس بدکارس کانٛہہ مول آسہِ پننِس نیٚچوِس کران نصیحت، "او، یہِ نا پھلٲنِس سۭتۍ پککھ۔" اگر کٲنٛسہِ ہٕنٛدِس نیٚچوِس ڈرگسس منٛز رٹن پولیس ڈپارٹمنٹٕکۍ افسران، اگر تٔمِس سۭتۍ پننِس نیٚچوِس وٕچھ کانٛہہ مول پکان، گرِ چھۄڑِ سا کیٛاہ حض؟ ہے، چھۄڑِ سا گرِ؟ اتھ چھِ علماء فرماوان، یِم چھِ زٕ مرض۔ اکھ گوٚو جسمٲنی مرض۔ ییٚلہِ کانٛہہ جسمٲنی طور چھُ بٮ۪مار گژھان، أمۍ سٕنٛز چھِ گژھان ہمدردی، دپان، "ہے مولوی صٲب، پھلٲنۍ حض چھُ بٮ۪مار، اتہِ حض کٔرۍزٮ۪س دۄیہِ خٲر۔ پروردگارا، سارنٕے بٮ۪مارن بخش شفا۔" ییٚلہِ کانٛہہ جسمٲنی بٮ۪مار گژھان، أمِس خبرِ گژھان، ڈارس بندی کران، کینٛہہ چھُنہٕ پرواے، اللہ تعالیٰ دِیہِ شفا۔ أمۍ سٕنٛز چھِ آٹومیٹک ہمدردی یِوان، نہ جسمٲنی گژھان کانٛہہ بٮ۪مار۔ مگر ییٚلہِ کانٛہہ روحٲنی بٮ۪مار گژھان، ییٚمِس نفاق اژان، ییٚمِس شراب اژان، ییٚمِس زنا اژان، ییٚمِس زار اژان، یہِ گٔے اخلٲقی بٮ۪مٲری، روحٲنی بٮ۪مٲرۍ۔ أمۍ سٕنٛز چھِ آٹومیٹک نفرت گژھان۔ پرٛٮ۪تھ کانٛہہ مول کرِ بستی منٛز پننٮ۪ن شُرٮ۪ن یِہوٚے تلقیٖن، "او یارا، یہِ نا پھلٲنِس سۭتۍ پٔکِو۔" کیٛازِ؟ سُہ چھُ روحٲنی بٮ۪مار، تٔمِس چھِ اخلاق کمزور، تٔمِس چھُ کردار کمزور، سُہ چھُ بدین بُرٲیین، سُہ چھُ ڈرگس کران۔ أمِس ڈرگس کرن وٲلِس چھا کانٛہہ احترام کران کیٛاہ حض؟ آز کوٚر حکوٗمتن سکنجہٕ ٹایٹ۔ اوترٕ پٮ۪ٹھ وٕچھوا تۄہہِ لٲن کیٛاہ لٔج ڈرگ پلیرن جمع گژھنس تھانن منٛز؟ یہِ چھُ مبارک بٲدی، یہِ چھُ تعاونوا علی البر۔ قرآن پاک چھُ ونان، خٲرچن تہٕ نیکی ہٕنٛزن کامٮ۪ن بٔنِو سادن وٲلۍ۔ امہِ ساتہٕ سٲدِو حکوٗمتس، اتھ پولیس عملس بٔنِو سادن وٲلۍ، کیازِ یِم چھِ سٲنۍ بستی وٕنکیٚنس امہِ گندٕ ناسوٗر نِش صاف و پاک کرنہٕ خٲطرٕ محنت کران۔ ییٚمۍ ڈرگ ایڈکشنن سون سماج کوٚر وٲرانہِ وطن۔ ستھ بزٕ کورِ گٔے بے گھر۔ خاندر کٔرِتھ دپان، "مولوی صٲب، پَیی نہ حض چھَنہٕ توٚتام حض، توٚتام اوس ٹھیٖک۔ خاندرس گٔے ژورے رٮ۪تھ، اَسہِ توٚر فِکرِ یہِ چھُ ڈرگس کران۔ یہِ چھُ اورٕ یِوان، أمِس چھُنہٕ آسان حال ہوشی، یہِ چھُ دپان چھِ خاندارِنۍ، أمِس چھِ یہِ شُرۍ، یہِ دپان، مےٚ چھَنہٕ پتہ، أمِس چھُنہٕ مغزٕے آسان۔" مسلہٕ چھُ، "وبغضا فی قلوب الخلق"۔ أمِس انسان سُنٛد بغض چھُ لوٗکن ہٕنٛدٮ۪ن دِلن منٛز تراوان حضرت اللہ۔ یُس نافرمان بنیو، یُس حدود اللہ پامال کرن وول بنیو، أمِس صاحبس کُس کرِ محبت؟ أمِس صاحبس کُس کرِ محبت؟ "ومن یعش عن ذکر الرحمن"، یُس اللہ تعالیٰ سٕنٛدۍ تعلیٖمات مٔشرایہِ، نافرمٲنی کر پروردگارس۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، "نقید لہ شیطانا"، تٔمِس چھُ شیطان سٕے حوالہٕ کران حضرت اللہ۔ تٔمِس چھُ پتہٕ شیطان پننٮ۪ن پھندن، فریبن، جالن اندر وٲرانہِ وطن ژھٕنان کٔرِتھ۔ نہ پتہٕ گرُک، نہ پتہٕ سماجُک، نہ پتہٕ بستی ہُنٛد، نہ پتہٕ پننہِ پانُک۔ لہذا نیکی تہٕ بدی، علماء چھِ فرماوان، یِہوٚے چھُ أکِس انسان سٕنٛدِ زندگی ہُنٛد مقصد۔ زندگی آمد برائے بندگی۔ زندگی دِژٕے اللہ تعالیٰ ہن ژےٚ تہٕ مےٚ کمہِ خٲطرٕ؟ أسۍ کرو زندگی اندر عبادت الہی، أسۍ کرہون رٲضۍ پنُن پالن ہار، أسۍ کرہون خۄش پنُن رہبر معظم محمد رسول اللہ۔ فرمان چھِ، زندگی بے بندگی شرمندگی۔ ہے سۄ زندگی گٔے شرمندگی، یتھ زندگی اندر نہٕ أکِس زندگی لبن وٲلِس یاد آسہِ پنُن پالن ہار حضرت اللہ، بیٚیہِ پنُن رہبر کامل محمد رسول اللہ۔ رب کائناتس کرو زارٕ پار، عرش والہِ ربہ پرنہٕ بوزنہٕ پتہٕ دِ عملہِ ہُنٛد توفیق۔ سانٮ۪ن صغیرہ کبیرہ گۄنہن کر مغفرت۔ رب کائنات سانٮ۪ن عیبن کر پردٕ پوشی۔ عرش والہِ ربہ یِم بیمار تِمن بخش شفا۔ دپان زٕ رفیق چھِ، تِم چھِ بیمار، تِہنٛدِ خٲطرٕ دعایہِ شفا۔ عبدالرشید صٲب چھُ بیمار، پروردگارا شفایہِ کامل کرُس عطا۔ دپان ییٚتہِ چھُ اَسہِ صاحب اکھ طارق صٲب، أمِس چھُ نرِ حٲدثٲتی طور تکلیف ووتمُت، پروردگارا شفایہِ کامل کرُس عطا۔ دپان ییٚتہِ چھِ کینٛہہ بچی یِم زن مسجد پاکس صاف صفٲیی چھِ کران، پروردگارا دین و دنیا کرُکھ آباد، دین و دنیاہُک خیر تہٕ رُژر کرُکھ عطا، کامیاب و کامران کرُکھ پروردگارا۔ عرش والہِ ربہ سارنٕے بیمارن بخش شفا، یِم یتھ مجلس منٛز بیمار تِمن شفا، یِم یتھ بستی منٛز بیمار تِمن شفا، یِم سانٮ۪ن گرن منٛز بیمار پروردگارا، تِمن بخش شفا۔ یِم سٲنۍ ہسپتال بٔرِتھ بیمارو سۭتۍ، رۄبِ کائناتا، سارنٕے مریضن بخش شفا۔ لا علاج بیمارن کر دوا، روحٲنی جسمٲنی امراضن بخش شفا۔ عرش والہِ رۄبا، یِم بے اولاد اولادِ صالح کرُکھ عطا۔ یِم نوجوان بے روزگار وسعتِ روزی کرُکھ عطا۔ عرش والہِ رۄبا، کورِ مالٮ۪ن کر چارٕ سٲزی۔ پروردگارا، گوٚبرٕ مالٮ۪ن کر دستگیری۔ یِمو دعا خٲطرٕ ووٚنمُت، تِہنٛدۍ جٲیز حاجت کر روا۔ عرش والہِ رۄبا، یِمو سوالِ دعا خٲطرٕ ووٚنمُت، رۄبِ کائناتا، تِہنٛدٮ۪ن مشکلاتن کر ازالہ۔ یتھ جماعتس منٛز ییٚمِس یُس حاجت تس کر روا۔ یُس اسہِ اندر کُنہِ پریشٲنی منٛز مبتلا، پروردگارا، ییٚتہِ نیرنہٕ برونٛہٕے کر أسۍ پریشٲنیو نِش آزاد۔ اسہِ کر ہمو غمو نِش آزاد، اسہِ کر مصٲیبو مشکلاتو نِش آزاد۔ رۄبِ کائناتا، سون سمُن کر قبول پننہِ دربار۔ یہِ اسہِ خٲر بوٗز، تتھ خٲرس کر امیدوار، تتھ پٮ۪ٹھ دِ عمل کرنُک توفیق۔ یہِ میانہِ زبٲنۍ شر درٛاو، تمہِ شر نِش دِ نجات۔ رۄبِ کائناتا، سانٮ۪ن ارواحن کر مغفرت، ییٚمہِ جماعت کٮ۪ن ارواحن مغفرت، ییٚمہِ بستی ہٕنٛدٮ۪ن ارواحن مغفرت، سانٮ۪ن تعلق دارن، رشتہٕ دارن، دوستن، احبابن مغفرت۔ پروردگارا، یِمن مول موج زندٕ ایمانس پٮ۪ٹھ تھاوُکھ زندٕ، یِمن مول موج بیمار تِمن بخش شفا، یِمن سٲنۍ پٲٹھۍ اکھ یا دۄنوَے گُزرے رۄبا، تِہنٛزٕ لحدٕ کر منور، تِہنٛزٕ قبر شہلاو۔ پروردگار، ییٚلہِ أسۍ نیرو از دُنیا، اسہِ تہِ کٔرزِ مغفرت، سانٮ۪ن والدینن کٔرزِ مغفرت۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.